یوٗت کرٛیٚلۍ آب چیوٚو اَسہِ، اَسہِ چھُ أنٛدرٕ آیرَنٕے آیرَن گوٚمُت۔ کِنٛگ آف ڈیولپمنٹ یوٚدُے کُس چھُ؟ اَسہِ چھَنہٕ شکل تہِ نہٕ تِہِنٛز پَیی۔ اَسہِ چھِ MLA چھُ اَسہِ وٕچھمُت سُہ خورشیٖد احمد، اَسہِ چھُ سُے یوت، سُہ چھُ آمُت تِژھ پٲٹھۍ، یِژھ پٲٹھۍ تٔمِس ووٹ اوس ضوٚرَتھ، تِژھ پٲٹھۍ آو سُہ ڈور ٹُو ڈور، أنِن پَنٕنۍ گٲڑۍ، نِیَکھ اَسہِ کھکھرِ، زَنہِ، مَرد، بُزرگ تمام۔ وٕنکیٚنَس کیٛازِ چھِنہٕ تِم ڈور ٹُو ڈور یِوان؟ أسۍ وٕچھان یِمَن چھا آب، یِمَن چھا پاوَر، یِمَن چھا باقٕے ضروٗرت۔ یَنہٕ بہٕ آیَس، مےٚ وٕچھ یہِ ییٚتہِ سہلابٕے۔ سہلاب۔ آب، نہ، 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 آب سہلاب دۄہَے، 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 دۄہَے۔ بہٕ وَنہٕ یِہوٚے کَتھ، ییٚلہِ بہٕ آیَس، مےٚ چھُکھ أژی کوٚرمُت خانٛدر، مگر مےٚ وٕچھ یِہوٚے طوٗفان۔ ییٚتہِ آو خٲلی آب سارُن۔ اگر تِمَن دۄہَن مےٚ پَتہ آسہِ ہے، ییٚتہِ چھُنہٕ، بہٕ مانہٕ ہے نہٕ ییٚتہِ کَرُن کینٛہہ۔ کیٛازِ؟ کِہیٖنۍ مانہٕ ہا نہٕ، ییٚلہِ آب سہلاب اوس۔ اگر نہٕ ژےٚ پَے آسہِ کینٛہہ، یَتھ مانہٕ ہا نہٕ ییٚتہِ خانٛدر کَرُن۔ نہ، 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 کینٛہہ مانہٕ ہا نہٕ خانٛدر کَرُن۔ وۄنۍ گوٚو ووٹ چھِ نِوان سٲری، آب چھُنہٕ کُنہِ۔ MLA صٲبَس خٲطرٕ چھِ یِہوٚے میسیج، اَسہِ اوس عرفان پنڈت پوریَن ٹینکی دِژمٕژ، تِہُنٛد مۄکلیو، وۄنۍ چھُو تُہۍ اَسہِ MLA، اَتھ پٮ۪ٹھ کٔرِو کٲم۔ اگر نہٕ وۄنۍ اَتھ پٮ۪ٹھ تہِ چھُو کٲم کَران کِہیٖنۍ، یوٚتام چھِ اَسہِ نٔو لاین وٲژمٕژ، اَتہِ کٔدلہٕ یَپور چھِنہٕ یہِ تَرٲنی۔ یِمَن ؤنِو کٔدلہٕ یَپور توٗرِو، ییٚلہِ تُہۍ لال بوگ، کرٛال گُنٛڈ، باقیَن جایَن چھُ یہِ آب لاین یِوان، یور کیٛازِ چھُو نہٕ اَنان؟ پورہ سونوانی کے حوالے سے بھی جو ہے ان کے ساتھ بات کی اور ہمیں امید ہے کہ انشاءاللہ جلد جو ہے، جوں ہی فنڈنگ ایشو ریزالو ہو جائے گا تو اس پہ جو ہے کام شروع ہو جائے گا اور انشاءاللہ الرحمن سیٹھ ڈگ پورہ کے لوگوں کو جو ہے، صاف پانی جو ہے پینے کے لیے مہیا کریں گے ہم۔ سٲنۍ رِکویسٹ چھِ یِہوٚے، whether it is DDC or it is MLA، سٲنۍ رِکویسٹ چھِ یِہوٚے، اَسہِ دیٖتو آبہٕ لاین، اَسہِ کُس غلطی چھِ گٔمٕژ؟ اگر تۄہہِ یِژھ گرِ تۄہہِ ووٹ چھُ آسان نیُن، اگر تُہۍ تَمہِ وِزِ چھِو یوٚتَس یِوان، پانَے چھِو یِوان، پانَے چھِو اَسہِ ووٹ منٛگان، پانَے چھِو گاڑٮ۪ن منٛز نِوان، ووٹ چھِو ترٛاوناوان۔ بہٕ چھُس دَپان، سٲنۍ رِکویسٹ چھِ یِہوٚے، اگر تۄہہِ وٕنیُک تام یِتھ پٲٹھۍ اوٚتام ووٚن ایٚکٕس سرپنچ، اگر تۄہہِ وٕنیُک تام سٲنۍ کَتھ بوٗزوٕ نہٕ کِہیٖنۍ، وٕنکیٚنَس اگر بوزان چھِو، فار the گاڈ سیک، اَسہِ دیٖتو آب، اَسہِ کُس غلطی چھِ گٔمٕژ؟ کِہیٖنۍ آو نہٕ۔ پان ماریو، پان۔ پان ژَچیو۔ آ، پان ژَچیو، پان دِژٕکھ زَنیو دٔرۍ دٔرۍ ییٚکیٛاہ یَپٲرۍ وَتو پٮ۪ٹھ، کِہیٖنۍ آو نہٕ۔ کِہیٖنۍ۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ کِہیٖنۍ نہٕ بٮ۪لا۔ صابٕے درٛوگو راتھ اَسہِ تیوٗت آبُک یہِ گوٚو اَسہِ عزا بٮ۪لا، بہٕ ٲسٕس نہٕ یِژھ پٲٹھۍ نہٕ حظ MLA یَس ووٹ ٲس ضوٚرَتھ، تِژھ پٲٹھۍ أنِکھ یِمو پَنٕنۍ پٔرسٕنَل گاڑِ، نِیَکھ اَسہِ پَنٕنٮ۪ن پٔرسٕنَل گاڑٮ۪ن منٛز۔ وٕنکیٚنَس کیٛازِ چھِنہٕ یِم ڈور ٹُو ڈور یِوان، اَسہِ وٕچھان، اَسہِ چھا آب، اَسہِ چھا باقٕے؟ زَنٮ۪ن بِچارٮ۪ن چھِ سۄ حالت گٔمٕژ، آب أنۍ أنۍ ڈِسکہٕ چھِ یِمَن گٔمٕژ۔ سٲنۍ رِکویسٹ چھِ یِہوٚے، اَسہِ دیٖتو آب۔ لٲن چھےٚ۔ بٮ۪مار چھَس نہ آب سٲرسٕے گوٚمُت۔ ڈاکٹرن دوٚپ، ژٕ وٲتۍ زٮ۪ن تھوٚدُے کینٛہہ، مگر مجبوٗر چھُ اِنسان۔ وۄنۍ کیٛاہ کَرو؟ 21 صدی چھِ چلان، 2026 چھُ چلان آز۔ یُس یہِ بوزان چھُ، یَتھ گامَس چھُنہٕ آب کینٛہہ، پَزِ نہٕ وَنُن کہِ تھۄکھ چھِ ہٮ۪کان۔ تاکہِ أسۍ تہِ پَرہاو نٮ۪ماز، سٲنۍ گُناہ تہِ چھِ یِمنٕے کھَسان۔ یِم حظ چھِنہٕ کانٛہہ سٹیپٕے تُلان، نہ MLA، نہ سرپنچ تہٕ نہ ایٚکٕس وارڈ مٮ۪مبٲرٕس، یِم تہِ ییٚتہِ چھِ۔ أسۍ گٔے پٔتِم نِیر ایباوُٹ 10 ؤری گٔے اَسہِ وٕچھان، اَسہِ چھُنہٕ وٕچھمُتُے آب، نَلکہٕ آب گوٚو کیٛاہ۔ أسۍ چھِ ییٚتہِ صرف کرٛیٚلۍ آب چٮ۪وان، کرٛیٚلۍ آب۔ تۄہہِ چھُو پانَس پَیی، مطلب، کرٛیٚلۍ آب اگر ضوٚرَتھ اوس اَسہِ، أسۍ چھِ ختم گٔمٕتۍ چٮ۪وان۔ تُہۍ ترٛٲیِو ووٹ۔ اچھا۔ أسۍ ہا دِمو تۄہہِ آب، أسۍ دِمو پاوَر، أسۍ کَرو یہِ، أسۍ کَرو یہِ، پَتہٕ حظ وٕچھ نہٕ کُنہِ کینٛہہ۔ اچھا، دوٚپُے ہُرۍ ؤنِو آب۔ آ، ہُرۍ حظ نوٚژ حظ، کوٚر حظ، مگر توٚپتہٕ نہٕ کِہیٖنۍ حظ، مِٹھٲے تہِ حظ چھٔچاس۔ ان کا حق ہے، بالکل، میں ان کا ریپریزنٹیٹو ہوں، بالکل وہ ہم سے ہی گلہ کریں گے۔ تو بالکل، ان کی ناراضگی جینوئن ہے، ہم سمجھتے ہیں، لیکن جیسا کہ میں نے آپ کو کہا کہ یہ اس وقت صرف لنگیٹ کانسٹیچوئنسی یا ڈسٹرکٹ کپوارہ کا ہی مسئلہ نہیں ہے، بلکہ یہ اس وقت پورے جموں کشمیر کا مسئلہ ہے۔ جو JJM schemes جو بھی ہیں، ساری اسکیمیں جو ہیں، سینکڑوں اور ہزاروں اسکیمیں جو ہے وہ اس وقت جو ہے ڈیفنکٹ ہیں، وہ ان کے اوپر جو ہے کام اس وقت نہیں چل رہا ہے، کانٹریکٹر اسٹرائیک پہ ہیں، فنڈنگ نہیں ہے۔ لیکن ساتھ ہی ہم یہ یہِ چھُ وَنٛدَس پٮ۪ٹھ مجبوٗر گژھان، اَسہِ چھُنہٕ آبٕے وٕچھمُت، اللہ تعالیٰ ہَس پَتہٕ أسۍ زَن کَرو سرٛان، نٮ۪ماز زَن کیٛاہ پَرو؟ کِنٛگ آف قاضی آباد کُس چھُ؟ اَسہِ چھُنہٕ یوٚدُے، اَسہِ چھِنہٕ تُہٕنٛز شکل تہِ نہٕ یِژٕے کِہیٖنۍ۔ تِم کٕم چھِ؟ تِم کیٛاہ، کُس فیسلٹی چھِ اَسہِ؟ اَسہِ چھِنہٕ کُنِچ فیسلٹی ییٚتہِ، نہ چھِ ٹرٛانسپوٹ، تاکہِ ٹرٛانسپوٹ تہِ تھاوہَن، پاوَر، آب، ساروی کھۄتہٕ زیادٕ ضروٗری چھُ آب۔ اَسہِ چھِنہٕ یوٚدُے چٮ۪وان، یوٗت کرٛیٚلۍ آب چیوٚو اَسہِ، اَسہِ چھُ أنٛدرٕ آیرَنٕے آیرَن گوٚمُت۔ سٲنۍ رِکویسٹ چھِ یِہوٚے۔ فیسلٹیٖز، نہ چھِ اَسہِ آب، نہ چھِ اَسہِ پاوَر۔ ساروی کھۄتہٕ زیادٕ ضروٗری چیٖز چھُ آب۔ آبٕے چھَنہٕ اَسہِ کِہیٖنۍ، یِم حظ چھِنہٕ یِوٲنی۔ اَسہِ چھِ آبہٕ گٲڑۍ چھِ اَسہِ واتان رٮ۪تَس منٛز اَکھ۔ وۄنۍ اگر یِم ہفتَس منٛز تھاوَن اَکھ آبہٕ گٲڑۍ، تیٖتِس ٹایمَس، ییٖتِس ٹایمَس یہِ لاین گژھِ ہے تیار۔ یوٚتام وٲژمٕژ، 1 کِلوٗمیٖٹر چھِنہٕ یہِ اَنُن، یِم چھِ کٔژ تام ہَتھ میٖٹرٕے سَمان، یوٚت تام دیٖتو ژور، تھوڑا ٹیمپریری بیسَس پٮ۪ٹھ دیٖتو اَسہِ یہِ، یوٚتام اَسہِ ٹینکی گژھِ۔ تہٕ کُس چھُ؟ کُس حظ چھُ کِنٛگ آف قاضی آباد؟ اَسہِ چھُنہٕ یوٚدُے۔ اَسہِ ہوو تہٕ تِہُنٛد شک۔ آنریبل MP صاحب کے فنڈ سے جو ہے 32 لیکس روپیز جو ہے ہم نے ایک فریش واٹر ٹینکر کے لیے، 10,000 لیٹر کیپیسٹی والے ایک فریش واٹر ٹینکر کے لیے ہم نے جو ہے واگزار کیے ہیں۔ تَتھ حظ نٔٹۍ چھِ پٮ۪وان تُلٕنۍ، بالٹیٖن چھِ پٮ۪وان تُلٕنۍ، اَڑٮ۪ن چھِ ڈِسک پرٛابلِم گٔمٕتۍ۔ اَسہِ حظ چھِ پَنٕنۍ پَنٕنۍ کرٛیٚلۍ آب، تِمَن تہِ گوٚو آب خۄشٕک۔ اَسہِ چھِ تِم کرٛیٚلۍ آبہٕ سۭتۍ مَس تہِ ژوٚلمُت نیٖرِتھ، میٛادٕ دٲدۍ ؤتھمٕتۍ، تمام دٲدۍ ؤتھمٕتۍ۔ چونُے قسم چھُ آسان اَنہِ گَٹہِ أسۍ۔ کِہیٖنۍ نہٕ۔ آ، اَسہِ چھُنہٕ کِہیٖنۍ، ٹوٹل چھُیی نہٕ اَسہِ کینٛہہ۔ کِہیٖنۍ چھُنہٕ اَسہِ، اَسہِ چھُنہٕ کِہیٖنۍ۔ چلو، شُکریہ۔ سٲنۍ کَتھ چھِنہٕ کَران کانٛہہ، یِژ بٲرۍ پَگاہ ووٹ آسَکھ ترٛاوان، تِژ بٲرۍ چھِ اَنان گاڑیو مٔنٛزۍ، نِوان چھِ گاڑیو مٔنٛزۍ۔ آز چھُنہٕ سون کٲشِر پٲٹھۍ کٕہٕنۍ تہِ مانان۔ کیٛازِ تُہۍ چھُکھ نا وَنان سون؟ وَنان حظ چھَکھ تہٕ ییٚلہِ نہٕ مونُکھ تہٕ ییٚلہِ نہٕ مونُکھ، وۄنۍ کیٛاہ کَرو؟ اچھا۔ آ، اَسہِ حظ چھُنہٕ آسٲیِش مِلٲنی کینٛہہ، اَسہِ چھِنہٕ مِلٲنی آسٲیِش، اَسہِ حظ چھُ ڈاکھ گژھان۔ بہٕ چھَس وٕنکیٚنَس آب ما چھُ اَسہِ؟ اَسہِ ما چھُ آب؟ نہ پاوَر تہٕ نہ آب۔ أسۍ چھِ کٲشِر پٲٹھۍ جنٛگلَس منٛز بَسان، کوہَس پٮ۪ٹھ۔ نہ چھُ اَسہِ آب، نہ چھُ اَسہِ پاوَر، نہ چھُ اَسہِ آب۔ اَسہِ چھُنہٕ ٹوٹلی، نہ، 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 اَسہِ چھُنہٕ کانٛہہ ذاتٕے۔ بٔڑ زَنہِ چھِ اَسہِ ڈاکھ گژھان آب أنِنۍ، سیٚکہِ تَل چھِ آب پھیٖرۍ اَنان۔ طوٗفان چھُ اَسہِ ووٚتھمُت یہِ ترٛیشہِ دارِ، اَسہِ چھِنہٕ ترٛیشہِ گوٚل بَنان، ترٛیشہِ گوٚل۔ ژٕ وٕچھ نہٕ وۄنۍ شُرٮ۪ن کیٛاہ چھُ بِچارٮ۪ن پھَکھ تہٕ گام۔ کر رہے ہیں تو سِہہ ڈگ پورہ ہے یہ، سُہی پورہ اس کو بولتے ہیں۔ تو وہاں پہ جو ہے پانی کے حوالے سے جو ہے کافی مشکلات ہیں۔ بالکل آپ کا جو فرمانا ہے یہ بالکل درست ہے اور بجا ہے۔ پانی کی کافی مشکلات ہیں وہاں پہ، لیکن اس سلسلے میں جو ہے JJM میں ایک سکیم جو ہے لکی پورہ گریوٹی سکیم جو ہے وہ وہاں پہ JJM میں سکیم چل رہی ہے اس وقت۔ 65% اپروکسیمیٹلی جو ہے اس کا کام جو ہے وہ مکمل ہوا ہے، لیکن بیلو سۭتۍ پَتہٕ بَران، ترٛاوان جَگ تَتھ منٛز ٹوٗرۍ، أتی بَران آب پھیٖرۍ۔ أتی بَران تٔمِس سۭتۍ آب پھیٖرۍ۔ تٔمِس سۭتۍ بَران؟ آ، تٔمِس سۭتۍ بَران آب پھیٖرۍ۔ ہُتھ کَنۍ نہٕ کِہیٖنۍ؟ نہ، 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 کِہیٖنۍ، اَسہِ چھُیی نہٕ کینٛہہ۔ اَسہِ چھُنہٕ کِہیٖنۍ۔ نہ، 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 اَسہِ چھُنہٕ نہ پاوَر تہٕ نہ چھُ اَسہِ آب۔ لیکن جیسا کہ آپ کو علم ہوگا کہ JJM کے جو جو بھی پروجیکٹس ہیں، اس وقت فنڈنگ ایشو کی وجہ سے جو ہے سارے کام جو ہے، JJM کے سارے پروجیکٹس جو ہیں وہ بند پڑے ہیں۔ تو اس ضمن میں میں نے JJM کو جو اسمبلی میں جو ہاؤس کمیٹی بنی ہوئی ہے، ہم نے ان کے ساتھ بھی رابطہ کیا، ہم نے ان کو ان رائٹنگ بھی دیا ہے کہ وہاں پہ جو ہے مشکلات ہیں۔ اور آپ نے ایک دو ہفتے پہلے بھی دیکھا ہوگا کہ JJM house committee جو ہے، انہوں نے ڈسٹرکٹ کپوارہ کا بھی دورہ کیا۔ اس وقت بھی ہم ان سے ملاقی ہوئے، کلن گام میں یا نُت موسیٰ کنڈی وغیرہ میں، یا ان سے بیٹھ کے ہم نے جو یی وَنان MLA صٲبَس، أسۍ چھِ شُکُر گُزار عرفان پنڈت پوٗرِس، أمۍ دِژے اَسہِ آب ٹینکی، مگر سُہ تہِ، تَتھ چھُ پنٛگہٕ اَسہِ۔ تَتھ چھِ اَسہِ پنٛگہٕ، سُہ چھِ اَسہِ، تَتھ چھِ دَپان أڑۍ، اَسہِ لٲگِو مُلٲزِم، اَسہِ دِیِو زٔمیٖنَس بدل زٔمیٖن۔ تَتھ چھِ پنٛگہٕ، تَتھ چھُ، سُہ چھُ ؤری واتان وٕنہِ زیٚکھٮ۪ن بنٛد۔ وہاں پہ لوکلز ہیں، ان کی یہ گریوینس ہے کہ کم سے کم جو ہے، تب تک جب تک یہ سکیم چالو نہیں ہوتی ہے تو تب تک جو ہے کم سے کم آلٹرنیٹ جو ہے ہفتے میں ایک بار جو ہے واٹر ٹینکر وہاں پہ پہنچنا چاہیے۔ تو اس سلسلے میں بھی میں نے SE صاحب کے ساتھ یا ایکسین صاحب کو میں نے ان کو ڈائریکٹ کیا ہے کہ آپ جو ہے آپ انشور کریں کہ ایٹ لیسٹ ہفتے میں ایک آدھ بار جو ہے وہاں واٹر ٹینکر جو ہے وہ جایا کرے۔ اور اس سلسلے میں جیسا کہ میں نے اس تی آسن تِم لوٗکھ یِم یور آب اَنَن، کۭتیٛاہ جنتی آسن تِم لوٗکھ یِم یور، کیٛاہ چھِ وَنان، یہِ ہا یہِ نلکہٕ اَنَن۔ یِمَن چھِ بِچارٮ۪ن روزان ارمان چھُ اَسہِ روزان آب پھِر، أسۍ تہِ وٕچھو آب پھِر، أسۍ آیہِ لۄکچہِ لۄکچہِ کورِ یور، أسۍ تہِ گُزراوہا پَنٕنۍ زِندگی عٲشَس آرامَس منٛز۔ اَسہِ چھُ روزان ارمان أسۍ گُزراوہا پَنٕنۍ زِندگی عٲشَن منٛز، أسۍ چھِ گُزراوان پَنٕنۍ زِندگی مُصیٖبتَس منٛز۔ اَمہِ تَل چھِ أسۍ پَنٕنۍ زِندگی گُزراوان مُصیٖبتَس منٛز۔ دۄہ راتھ چھِ مطلب گژھان صرف آبَس سۭتۍ، تُلان شامَس، صُبحٲے تُلان نوٚٹ تہٕ شامَس ترٛاوان، صُبحٲے تُلان بالٹیٖن تہٕ شامَس ترٛاوان۔ تہٕ أسۍ قبل بھی آپ کو کہا کہ اس سچویشن کو، جو گریوٹی آف the situation ہے کہ جو اس وقت پینے کے پانی کی کرائسس آپ دیکھ رہے ہیں اوور آل، میں نے بار بار کہا ہے، پچھلے 3 مہینے سے ہم لگاتار یہ کہتے آ رہے ہیں کہ ہم نے، لیکن انفارچونیٹلی ہمیں سمجھ نہیں آتا ہے کہ ڈپٹی کمشنر آفس سے لے کے، پلاننگ سے لے کے PHE office, جو ڈویژن آفس ہے ہندوارہ، وہاں تک کہاں پہ یہ مسئلہ پھنسا ہوا ہے۔ حالانکہ بار بار ہم نے ان کے نوٹس میں لایا۔ اس وقت بھی میں آپ کے میڈیم کے تھرو، میں آنریبل، میں وردی ڈپٹی کمشنر صاحب کی نوٹس میں یہ لانا چاہتا ہوں کہ جو ہم نے آنریبل MP صاحب کے فنڈ سے 32 لاکھ روپے جو ہے، جو ہم نے ایک فریش واٹر ٹینکر کے لیے واگزار کیے ہیں، اس پہ جو جلد از جلد جو ہے وہ اس ٹینکر کی پروکیورمنٹ ہونی چاہیے، تاکہ جو اس وقت جو سچویشن ہے، جو اس وقت جو لوگوں کو مشکلات کا سامنا کرنا پڑتا ہے کہ دو دو ہفتے بعد، تین تین ہفتے بعد جو ہے کہیں کہیں لوکیشنز پر جو ہے واٹر ٹینکر جو ہے پہنچتا ہے، ایٹ لیسٹ منیمم جو ہے ایک ایک ہفتے میں ایک ایک بار جو ہے ان کے پاس یہ واٹر ٹینکر۔ اَسہِ حظ، آ، ووٹ چھِ نِوان، تِژھ پٲرۍ چھِ یِوان گاڑیو منٛز، نِوان چھِ اَسہِ گاڑیو منٛز، یِژھ پٲرۍ وۄنۍ آب آسہِ اَنُن، تِژھ گرِ چھُنہٕ کانٛہہ اَسہِ ییٚتٮ۪تھ نزدیٖک یِوان۔ نے وہ ان رائٹنگ اس کمیٹی کو بھی دیا ہے اور آن اینڈ آف میں فریکوئنٹلی جو ہے، SE صاحب کے ساتھ یا جو ہمارے جو ایکسین صاحب ہیں، لگ بھگ ہفتے میں ایک آدھ بار تو میں بالکل ہی ان مسائل کو جو ہے ان کے ساتھ ڈسکس کرتا رہتا ہوں اور ہم دیکھتے ہیں کہ کس طرح سے جو ہے۔ نوٚژ ووٚژ ہُہ کیٛاہ چھِ سرپنچ تہٕ آو تہٕ وَنتَس برٛونٛہہ کَنہِ۔ کَتہِ نوٚژُو؟ ییٚتی نَژے ییٚلہِ مطلب یہِ کیٛاہ چھِ وَنان زیُن اِنجیٖنَرَس برٛونٛہہ برٛونٛہہ نوٚژُکھ، ہُمِس برٛونٛہہ برٛونٛہہ، ییٚمِس نہٕ یہِ چھِ سرپنچ، کٕہٕنۍ چھِنہٕ ییٚتہِ تُلان گامَس منٛز کانٛہہ۔ صاحب کے فنڈ سے 32 لاکھ روپے ایک واٹر ٹینکر کے لیے واگزار ہوئے ہیں، تو ابھی تک وہ پروکیورمنٹ کیوں نہیں ہو رہی ہے اس کی؟ اگر ان کا کہنا تھا، اس سے پہلے جب ایک ہفتہ پہلے میں نے ان کے ساتھ ڈسکس کیا، انہوں نے کہا کہ ہم نے جو موٹر گیریج ڈپارٹمنٹ ہے، ہم نے پروفارما بل وغیرہ یا جو اس کی جو ریٹ ہے یا جو کنٹریکٹ وغیرہ ہے، اس سلسلے میں ہم نے ان کو لکھا ہے۔ لیکن تب سے لے کے آج تک پھر ایک ہفتہ ہوا، تو ہماری ان سے گزارش ہے کہ آپ مہربانی کر کے یہ ٹینکر جلدی پروکیور کروائیے، تاکہ لوگوں کو جو ہے ان کو آسانیاں ہوں، ان کو سہولیت ہو۔ جو واٹر ٹینکر 2 ہفتے بعد ان کے پاس پہنچتا ہے، وہ اس کے بعد۔ مےٚ چھُ گژھان ریڈِ منٛز ژور، کِتھ پٲٹھۍ یا ژور، یِم چھِس نِوان مَچہِ، پانٛژھ مَچہِ چھِس نِوان، پَتہٕ چھُم گژھان تَتہِ ڈاکھ۔ MLA پَتہٕ چھِ توٚتام تہِ چھِ آسان، توٚتام چھِ آسان MLA، أسۍ کیٛاہ اَسہِ ووٹ چھِ آسان رَٹٕنۍ۔ اچھا۔ پَتہٕ چھِ ووٹ رٔٹِکھ، پَتہٕ چھِ کَران کُس تہٕ کَس۔ تِم کھَنان دۄب وۄب تہٕ پَتہٕ چھِ کَڑان ٹوٗرِو سۭتۍ تَمی منٛز ترٛیش۔ یوٗتاہ دۄب چھِ کھَنان یِم۔ مہربٲنی کٔرِتھ اپیٖل چھِ کَران یِم گورمٮ۪نٛٹَس، یِمَن کٔرِو مہربٲنی، یِمَن ترٛٲیِو آب۔ تہِ تہِ چھِ اَسہِ وَتہِ آب تہٕ پاوَر، پَتہٕ نہ حظ کُنہِ کینٛہہ۔ نہ حظ کِہیٖنۍ نہ حظ کِہیٖنۍ۔ یَنہٕ أسۍ آے یور، تَنہٕ وٕچھ اَسہِ سختی حظ، واریاہ زیادٕ سختی۔ PRT بیسَس پٮ۪ٹھ آب آسُن۔ وَنہٕ بہٕ اَمہِ برونٛٹھ تہِ کہِ سُہ نہ سا آو نہٕ یور کینٛہہ، مگر أسۍ چھِنہٕ تَتھ سۭتۍ نہٕ کینٛہہ، أسۍ چھِ دَپان نہ، فاینٔلی آز تہِ اگر تُہۍ ؤنِو تۄہہِ سٲنۍ آواز بوزِ نہٕ کینٛہہ، اگر آز تہِ سُہ بوزِ، اَتھ پٮ۪ٹھ کَرِ آز تہِ کٲم، أسۍ چھِ تَسُنٛد آز تہِ شُکُر گُزار اَمہِ کامہِ خٲطرٕ۔ اگر فی الحال آب دِ گامَس، تُہۍ چھِو شُکُر گُزار اَمہِ۔ چلو شُکریہ۔